أزکٮ۪ن دۄن شہیٖدن بآوازِ بُلند حدیث زٕ صلوات۔ یِم یور زیارتس حض آمٕتۍ بشوہ فاطمۃ الزہرا سلام اللہ علیہا، یِمو ییٚمیُک انتظام کوٚر، یِہنٛدٮ۪ن امواتن اسلافن ہٕنٛدِ ایصالِ ثواب خٲطرٕ، یِم یتھ مجلس منٛز حٲضِر، یِہنٛدٮ۪ن امواتن اسلافن ہٕنٛدِ ایصالِ ثواب خٲطرٕ کرو ہدیہ امام حسن مجتبیٰ علیہ الصلوۃ والسلامس بُلند صلوات۔ یا اللہ۔ رچھ ہوس ہوا۔ خدایا، رچھ تام رہزن ہوس ہوائے۔ تۄہہِ تانۍ واتناونٕچ بِلکُل کم الفاظ۔ ذٲکرٕ سُنٛد مُدعا چھُ یہِ، ذٲکرَس چھُ وَنُن یہِ، یِتھ پٲٹھۍ دُنیٲیی قانوٗنَس منٛز، دُنیٲیی دُنیاہَس منٛز، یَتھ عالمَس منٛز وٕنکیٚس کٲنٛسہِ اِنسانَس پانہٕ نِش نافرمٲنی، روگردگی گژھان چھِ۔ مثلاً، سُہ کٲم اَمہِ بجایہِ ییٚتہِ یَتھ زٔمیٖنَس پٮ۪ٹھ، یَتھ شہرَس منٛز، یۄس حقوٗقَن منع آسہِ کٔرمٕژ، تہِ چھِو تُہۍ پانہٕ وٕچھان۔ اگر کانٛہہ تہِ شخص سۄ کٲم انجام دِیہِ، فوراً چھُ تَسُنٛد رپورٹ گژھان کوٚتَن؟ پُلیٖس تھانَس منٛز۔ پُلیٖس تھانہٕ چھُ تٔمِس ژھانٛڈنہِ۔ یہِ چھا دٔلیٖل؟ یہِ چھِنہ حقیٖقت؟ یعنی مثلاً پٔتمِس دورس منٛز، اوترٕ کٮ۪ن ایام کٮ۪ن، محرم کٮ۪ن ایامن منٛز بنیو نہٕ ییٚتہِ واریاہن جاین فلسطینُک ناو ہیوٚن، فلسطینُک جنڈٕ تُلُن۔ کیٛاہ سا یِم چھِ دَپان، یہِ ہسا چھُ ییٚتہِ قانوٗنن جُرم، تُہۍ نہ سا ہیٚکِو نہٕ تُلِتھ۔ تہٕ یِمو تُل، تِمن لوٚگ ژھانٛڈُن۔ کتھ آیوٕ تۄہہِ سمجھ؟ مصنف تہِ چھِ یِہوٚے کتھ دَپان، پروردگارن تہِ چھُ یتھ دُنیاہس منٛز یِتھے أمۍ پروردگارن تہِ چھُ یِہوٚے طریٖقہٕ، یعنی اَمے طریٖقہٕ پٮ۪ٹھ چھُ دُنیٲیی طریٖقہٕ آمُت۔ پروردگارن تہِ چھُ یَتھ، یُس نہٕ ژےٚ اَتھِ یِوان چھُے پُلیٖس، سُہ چھُ اللہ تعالیٰ ہن چھُ اعلان کوٚرمُت، یا رسول اللہ، یِمن میانٮ۪ن بندن وَن، یُس میٲنِس قانوٗنس مخالفت کرِ، تٔمِس ترٛایہِ نہٕ میون پُلیٖس یَلہٕ۔ قانوٗنٕچ مخالفت کیٛاہ گٔے؟ اَپُز ہٮ۪کَکھ نہٕ ژٕ ؤنِتھ، کورِ ہٮ۪کَکھ نہٕ حق کھٮ۪تھ، کِنہٕ ہٮ۪کھا ژٕ؟ یُس اَتھ قانوٗنَس مُخالفت کَرِ، گۄڈٕنِچ مُخالفت کٔر جناب آدم علیہ السلام۔ أسۍ سا وَنہٕ وۄنۍ سُہ مُصنِف سٕنٛز فِکِر واتہِ أتی ژےٚ نِش۔ آدمس دوٚپُکھ، جنت سورُے ژےٚ مباح، مگر کُلِس تل گٔژھۍ زِ نہٕ۔ قرآن دپان سُہ گوٚو، کیٛاہ کوٚر کُلِس؟ اللہ تعالیٰ ہن کیٛاہ ووٚن؟ تیٚلہِ اوس اللہ تعالیٰ ہن ووٚنمُت، اگر یہِ کُلِس تل گژھِ، یہِ مانہِ نہٕ میون، أمِس چھُ سزا۔ سزا کیٛاہ دیُتہس؟ جنتہٕ منٛز آو نٮ۪بر، کوٚڑ کٔمۍ؟ ییٚمۍ آدم کوٚڑ، سُے چھُ وٕنکیٚس تہِ چلان۔ ییٚمۍ سون جد جنتہٕ منٛزٕ نٮ۪بر دیُتُن دٲرِتھ کتھ پٮ۪ٹھ؟ زٔمیٖنس پٮ۪ٹھ۔ یہِ اوس نہٕ خۄدا، یہِ چھِ اکھ لشکر اکھ، یِمن چھِ فرشتہٕ ونان، یہِ مُصنف ونان، یِمن چھِ ونان، یِمن موکلن چھِ ونان عذابٕکۍ موکل۔ یہِ مُصنف چھُ ونان عذابٕکۍ، یِم ترٛاوَن نہٕ تٔمِس اِنسانَس یَلہٕ کینٛہہ، یُس خۄدایہِ سٕنٛدِس قانوٗنَس مُخالفت۔ سُہ چھُ حضرت زہراہَس بُلند اکھ صلوات۔ ووٚنمَے سُہ ییٚتیُک جیل گوٚو پٲرِم پوریُک، پٹنُک، ہُتنُک جیل، یہِ گوٚو لۄکُٹ جیل، یہِ سہل، مگر ییٚتیُک جیل ذٲکِر وَنان، ییٚمہِ نافرمٲنی ہُنٛد جیل۔ ظالمن کرُن چھُ دارِ مکافات زندان۔ کوٚت کالا زندگی کاٹہٕ گۄناہ گار پانو زونُم نہٕ کَڑُن چھُم دارِ مکافات زندان۔ کَڑٕ کوٚت کالا زندگی کَڑٕ۔ کرم بندی کۭژاہ رگہٕ پاے ریاض مانہِ۔ تھوٚد کشمکش چھُم۔ کۭتِس کالس ژلکھ؟ 60 ؤری، 70 ؤری۔ یُس یہِ ییٚتیُک قانوٗنُک مُخالفت کرن وول اِنسان چھُ آسان، ییٚلہِ أمِس پتہ چھِ گژھان میون ناو گوٚو پُلیٖسس نِش درٕج، یہِ چھُ کوٗشِش کران پنُن پان چھُپاوُن۔ ژلُن چھا؟ بہٕ گوٚژھُس نہٕ اَتھِ لگُن۔ تی دپان یہِ ذٲکِر، دپان کۭتِس کالس چھُپاوُن؟ 60۔ یہِ ہتھکٔرۍ چھے تَمے وِزِ ژےٚ لٔگِتھ گژھان، ییٚمہِ وِزِ ژےٚ نافرمٲنی، پتہٕ وٕچھ ژےٚ کوٗتاہ بوٚڑ قٲد خان چھُ۔ ییٚلہِ ییٚمہِ دُنیا نیرکھ، تنہا نیرکھ، کانٛہہ ٲسی نہٕ رٔٹِتھ۔ پنُن اولاد تہِ ترٛٲیی بِژ أچھن۔ غٲفِل اِنسان، ژٕ چھُکھا کران نافرمٲنی أمِس خالقِ، أمِس وجوٗدِ؟ وۄنۍ یہِ ذٲکِر پننٮ۪ن گۄناہن ہُنٛد اقرار کران۔ أسۍ تہِ چھِ آمٕژ۔ آز چھُ رحمتُک دۄہ، آز چھُ شفاعتُک دۄہ، آز بخشہِ فاطمہ۔ آز کرِ خلاص حضرت زہرا گۄناہگار۔ آز کرِ حضرت فاطمہ زہرا گۄناہگارن آزاد۔ یِمو ہتھکَریو کٔرِتھ یہِ ذٲکِر ونان، ودان مالو مےٚ راو گۄناہگار پانو مےٚ راو۔ بس ووٚن مےٚ، بس، بس۔ نہ، بہٕ ہٮ۪کہٕ نہٕ مرثی پٔرِتھ، بہٕ ہٮ۪کہٕ نہٕ مرثی پٔرِتھ، بہٕ ہٮ۪کہٕ نہٕ پٔرِتھ۔ دوٚپمو زُو، صرف کٔرۍزیو تُہۍ توجہ، پننٮ۪ن گۄنہَن کٔرۍزِ کوٗشِش آز مغفرت کرٕنۍ۔ آز چھُکھ تتھ دربارس منٛز بِہِتھ، یتھ دربارس منٛز چھِ مٲلِک فاطمہ۔ آ، ووٚن بس۔ گۄناہگار پانو مےٚ راو۔ صبر۔ گٔے اِنسانس گۄناہ، گٔیَس ہتھکَرِ میون۔ وۄنۍ کیٛاہ کرِ أمِس؟ ییٚتہِ کُس مۄکلایہِ؟ یتھ دُنیہکِس چلی سُفٲرِش، یتھ کُس کری سُفٲرِش؟ اتھ چھِنہٕ مُمکِن، اتھ کری سُفٲرِش۔ سُفٲرِش کرنہٕ خٲطرٕ یہِ ذٲکِر ونان، أکسٕے جایہِ ہٮ۪ککھ چھٔلِتھ۔ اَکٕے جاے چھےٚ ییٚتٮ۪ن گۄنہہ گار یِمہٕ گۄنہٕچہِ ہانٛکلہٕ ہٮ۪تھ شرٛپہِ تہٕ چھپہِ۔ سۄ کۄس جاے گٔیہِ؟ وۄنۍ چھم چھپن جاے رسالت پناہ۔ دولت خانۂ رسالت۔ ؤنِو مےٚ سۭتۍ سٲری، انشاء اللہ۔ کریم خلاص انشاء۔ اَکٕے جاے چھِ، سُہ چھِ خانۂ فاطمہ۔ اگر اَتہِ پان چھپاوَکھ، أتی یوت ہٮ۪کَکھ چھپِتھ۔ ذاکر وَنان، سُے دستگیر کرُن عذاب کٮ۪ن کلن۔ چھا مجال عذاب کٮ۪ن؟ تہنٛدے دست دس بدس مۄکلن تہہِ دس۔ یِہوٚے اکھ چھِ ذاتِ مُقدس، یِہوٚے اکھ گرٕ چھِ ییٚتٮ۪ن رزِ وٲلِس، ہانٛگلہِ وٲلِس یَلہٕ گژھنُک اِمکان، نتہٕ ترٛٲیِو نہٕ کٕہٕنۍ۔ بہٕ چھُس منٛگان مولوی صٲبَس، مجلِس منٛز چھُ علمُک نوٗر، معذرت خواہ چھُس پنٕنۍ کتھ سمجھاونہٕ خٲطرٕ۔ ٲٹھمِس اِمامَس چھِ وَنان ضامن یاہوٗ۔ تٔمِس روٗسۍ کچہِ ییٚمِس تٔمۍ ضمانت کس دِژٕکھ؟ جانورس، یۄس جالس منٛز، یۄس شِکٲرۍ سٕنٛزِ رزِ منٛز بنٛد ٲس۔ ییٚلہِ تَمہِ پکان پکان بُتھِ وُچھ امام رضا، پننہِ زبٲنۍ منٛز کٔرنس سلام، دوٚپنس، مولا، بہٕ چھَس حقیٖقتاً ییٚمۍ بنٛد کٔرمٕژ، ییٚمۍ چھِ مےٚ رز ترٛٲومٕژ۔ اگر مُمکِن گژھِ ہے، مےٚ ترٛاوناو تہٕ یَلہٕ، کیٛازِ مےٚ چھِ لۄکٕٹۍ لۄکٕٹۍ۔ برونٛٹھ کنہِ گوٚژھ سُہ امام رضا علیہ الصلوۃ والسلام۔ امام رضاہن کٔر سفٲرِش، ووٚنُن أمِس، مگر یہِ اوس شدیٖد، یہِ اوس نہٕ معرفت تھاوان امامت۔ أمۍ دوٚپُس، نہ حظ، مےٚ گوٚو واریاہ کال محنت کران، لٔج یہِ یِتھ پٲٹھۍ یہِ شِکار، ژٕ چھُکھ دَپان یَلہٕ ژھٕن۔ امامن یہِ ٲس پانہٕ تہِ وٲقف، ییٚلہِ نہٕ أمۍ شِکٲرۍ بوٗز، اَمہِ روٗسۍ کَچہِ کوٚر بیٚیہِ استغاثہ۔ دوٚپنَس، یا ابن رسول اللہ۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، اگر نہٕ مےٚ یہِ یَلہٕ ترٛایہِ، أکِس ساتَس ترٛٲیِتھ مےٚ یہِ، کیٛازِ مےٚ چھُنہٕ دۄد از بَچان۔ اَتھ وقتَس منٛز گژھٕ بچاوان تِم دۄدٕ رٔستی بَچہِ۔ یہِ چھُ تۄہہِ واقعہ بوٗزمُت۔ دِژٕس ضمانت کٔمۍ؟ امام رضا۔ کٔمِس دِژٕن؟ یَتھ رز ٲسٕکھ دِژ۔ دَپان پانو مےٚ آم نہٕ کینٛہہ اَتھِ، گوس گُمراہ، مےٚ آم نہٕ کینٛہہ۔ گوس گۄنہگار بانو، یۄس توقع آسہِ، یۄس مُشکِل آسہِ، حاجت آسہِ، مےٚ سۭتۍ ؤنۍ زِ۔ مےٚ آو نہٕ کینٛہہ۔ پانہٕ میانہِ بیٚیہِ غلطی پھٔج۔ ہیٚچھِتھ نہٕ کٔرِتھ عبادت۔ اما اُمید، أسۍ چھِ اُمید، أتھۍ اُمیدس چھِ زِندٕ روزِتھ۔ اُمید کٲنٛسہِ اَمے دروازٕچ تہٕ اَمے دامنٕچ۔ أسۍ کرو تھپھ دامنس، اَسہِ مۄکلایہِ دُنیاہس تہِ تہٕ۔ آ وَنہٕ بھائی زو۔ سارنٕے ٲس اُمید۔ اَمہِ دامنٕچ اُمید ٲس گۄڈٕنِچ اُمیدوار، سۄ ٲس کوٗر فاطمہ۔ آز چھِو نا تُہۍ وَدنہِ آمٕتۍ، آز چھُ 28 صفر۔ 10 دۄہ برونٛٹھ اگر ژٕ مدیٖنُک بوزَکھ فاطمہ زہرا، أمِس اوس دۄہَس پانٛژِ لَٹہِ بابہٕ سلام۔ حضرت زہرا سُنٛد ناو اوس بوزان، تھوٚد اوس وَنان جناب رسول خدا۔ یوٗتاہ اوس عزت تہٕ احترام کران أمِس کورِ۔ مگر ذٲکِر دَپان، گۄڈٕنِچ کَس گوٚو اَتھ دامنَس یَلہٕ، سۄ ٲس فاطمہ۔ ییٚلہِ نظرہ کٔرٕن اَتھ مٲلۍ، آز ییٚلہِ نظر کٔرٕن اَتھ مٲلۍ سٕنٛدِس لِوِس، اَتھ وٕچھُن کُلُف، ذٲکِر وَنان، تیُتھ پیوس توس ییٚلہِ مٔرِتھ گوس باب رسول مجلس منٛز چھےٚ کورِ ماجہِ۔ تیُتھ پیوس توس ییٚلہِ مٔرِتھ گوس باب رسول۔ گٔیہِ بے آرام، دیُتہَس نہٕ آرام۔ باب مردکِش آیہِ دۄکھ۔ سٲری تُلِو مےٚ سۭتۍ اَتھٕ، خدایا، أمۍ سٕنٛدِ کورِ ہُنٛد چھُے واسطہٕ۔ آز کر نہٕ یِمن غریٖبن ہٕنٛز کورِ آباد۔ خدایا، آز کر نہٕ یِمن غریٖبن ہٕنٛدۍ اولاد آباد۔ خدایا، حضرت زہرا سٕنٛدِ وسیلہٕ سانٮ۪ن کورٮ۪ن مشکلاتن ہٕنٛز زندگی۔ ببرکتِ حضرت زہرا سٕنٛز کوٗر۔ خدایا، یِمن سارٮ۪ن غریٖب کورٮ۪ن، یتیٖم کورٮ۪ن ہٕنٛدٮ۪ن مشکلن کر آسان۔ راتٕچ خانہٕ موج فاطمہ زہرا سلامت۔ کورِ مالیو، ییٚلہِ باب درٛاس نا ذٲکِر وَنان، وۄنۍ دیُتہَس نہٕ آرام کرنہٕ۔ ودان ٲس خانہٕ ماجرس، آن بان گٔے پانو ہٮ۪تھ ہاس۔ مُشکِلن کٔر زِ آسان۔ آمین۔ امام حسینن چھِ ترٛےٚ اگر نہٕ پتھر دِیِو، حضرت زہرا سٕنٛز چھِ ترٛےٚ اگر نہٕ پتھر دِیِو۔ صرف وۄتھۍ زِ وۄتھُن أچھ ترٛٲوزِ حضرت زہرا سٕنٛدِ ناو۔ کیٛازِ آز چھِ یتھ معرکس منٛز معرکہٕ پتہٕ معرکہٕ امام حسین کہِ وۄتھن وٲلۍ۔ مگر ییٚمیُک بہٕ یہِ ونان چھُس، اَمہِ دۄہ ٲس وۄتھن واجِنۍ تنہا فاطمہ زہرا۔ خدایا، یِمن وۄتھن والٮ۪ن کٔرۍزِ دُنیا تہٕ ٲخرت ییٚمہِ مجلسہِ ہُنٛد جزا عطا۔ سلام کٔرۍزٮ۪س۔ ذوقِ وطن کیٛاہ کوٚر حضرت زہرا؟ اتھ گٔژھۍ قبرِ پٮ۪ٹھ ترٛاوِ ہے۔ امام حسین، خدا کٔرِنو قبوٗل۔ حضرت زہرا دِنو اجر اَمہِ پتہٕ۔ تُلِو پتہٕ، مےٚ یی نہٕ وَنُن، مےٚ یی نہٕ وَنُن۔ قبرِ پٮ۪ٹھ گٔے حضرت زہرا سلام۔ کیٛاہ ووٚننَس؟ کیٛاہ ژےٚ بوٗزُتھ نا دِل کورِ مَرو، امام حسین چھِ تُہۍ۔ قیامتس تام یہِ مومن شیعہ آسہِ، کورِ مول آسہِ، یہِ داغ میلٮ۪س نہٕ۔ خانہٕ بوج تٔمۍ دُنیا منٛز بادشاہ بنان۔ بابا ژےٚ بوٗزُتھ نا، کتھ پٮ۪ٹھ چھِ وَنان کرنہٕ پٮ۪ٹھ؟ لۄکٕٹۍ لۄکٕٹۍ بچہٕ چھِ سۭتۍ، زینب چھِ سۭتۍ، کلثوم چھِ سۭتۍ۔ پتھر ہے، پتھر ہے، امام حسین چھِ سۭتۍ۔ امام حسین ناو، ییٚمِس پتہٕ وٕچھُن، تٔمِس پتہٕ کرو دعا۔ بابا ژےٚ بوٗزُتھ نا، اکھ روٚٹ ہم میٖراث، بیٚیہِ ژوٚٹ ہم قبالہٕ دروازُک، بیٚیہِ زول ہم نارٕ دروازُک۔ بابا، دروازٕ زول۔ چون قبالہٕ چھُ ژوٚٹمُت۔ بابا، میون کتھ بوز۔ سٮ۪ٹھاہ مُشکِل گوٚو مےٚ وِزِ وَنان، ژٕ چھَکھ اَپُز وَنان۔ اما بابہٕ سٲرسٕے کران صدا۔ کُس کورِ مول امام حسین کَرِ کَتھ؟ کُس کورِ مول روزِ وَنان وۄنۍ ژےٚ؟ آہ، مارنیو، مےٚ ہسا خانہٕ ماجہِ ٲس آنہٕ بانہٕ گٔے باپو۔ بیٚیہِ کوٚر خدایا، یِمن کورِ ماجن ہٕنٛدٮ۪ن مُشکِلن کر آسان۔ خدایا، حضرت زہرا سُنٛد چھُے واسطہٕ۔ أمۍ سٕنٛدِ وطنُک چھُے، مدیٖنہٕ چٮ۪ن تِمن آوازن ہُنٛد واسطہٕ۔ آیت اللہ خامنہ کر فتح نصرت عطا۔ صحت کامل کرس عطا۔ سٲنۍ عمر کرس عطا۔ پروردگارا، دمس دمس تہٕ شہس شہس کٔرِس مدد امام زمان نصیب۔ آپ نمائزو۔ ووٚن حضرت زہرا۔ حضرت زہرا چھِ پنٕنۍ زُلُف پھِران۔ بابا، زیادٕ سخت گوٚو، ییٚلہِ مےٚ منع کرنہٕ أتھۍ ژھٕننو۔ ودان ودان چھِ فاطمہ زہرا ونان۔ نظر پیٚیَس جناب زینبس کُن۔ حضرت زینبس کُن پیٚیَس نظر۔ یہِ ٲس 3 ؤرِش، 4 ؤرِش۔ أمۍ اوس سرِ اطہر بۄن کُن ترٛوومُت۔ وۄنۍ حضرت زہرا صاحب زین۔ دوٚپُس، زینب، ترٛیٚیہِ لٹہِ ییٚلہِ جناب زینبس صدا دیُت فاطمہ، ترٛیٚیہِ لٹہِ تُل سرِ اطہر تھوٚد، لۄکٕٹ کوٗر ٲس۔ اَتہِ وٕچھُن زار زار فاطمہ۔ حضرت زینب وٕچھُن ودان۔ حضرت زینب گوٚو سورُے پنُن مٔشِتھ۔ پنُن نار گوس مٔشِتھ۔ پنُن ظُلُم گوس مٔشِتھ۔ دوٚپُس، بابا، وَلہٕ بہٕ وَنَے بہٕ سُہ ظُلُم، ییٚمہِ ظُلمُک دُنیا انتہا چھُ۔ خۄدایَس مولا سٕنٛز مٔنٛگِتھ، یَس یَس مُشکِل یَتھ مجلِس منٛز۔ حضرت زینب کَرِ آز سانٮ۪ن مُشکِلَن آسان۔ حضرت زینب کَرِ سٲنۍ مجلِس قبوٗل۔ نتہٕ بلاے۔